یِہوٚے گوٚوا شہر؟ ہتو یِہوٚے گوٚو شہر۔ ہے، وُنہِ کَتہِ وُچھُتھ ژےٚ پوٗرٕ شہر؟ بہٕ ہاوَے ژےٚ سورُے شہر۔ پٔزۍ پٲٹھۍ چھِ مٲرۍ موٚنٛد یہِ شہر۔ ہتا ژٕ کیٛاہ چھَکھ وَنان؟ گامَس منٛز آسہِ اَکھ برکت، سۄ تہِ ہے چھےٚ وَسان شہرٕے پَتہٕ شامَس۔ تَوَے چھُنہ شوٗبوُن تہٕ لوٗبوُن۔ آ، یہِ گوٚژھ نے آسُن۔ پَکہِ أسۍ ہے تَرو اَپور۔ وَل۔ نہ، کَر وۄنۍ مےٚ اَتھَس تھَپھ، أسۍ ہے تَرو اَپور۔ ہتا تَر ژٕ، مےٚ تَگہِ تَرُن، بہٕ گَرِ چھَس کَران رَنہٕ ہَتھا پنٛنہِ سڑکہِ۔ ہتا یہِ نَے چھَنہٕ سڑک، سۄ یۄس گامَس منٛز چھےٚ، یہِ ہے چھےٚ شہرٕچ سڑک، ساسہٕ بٔز گاڑِ چھِ یَپٲرۍ پَکان، تَتہِ نہ چھِنہٕ ریڈٕ تہِ پَکان۔ اچھا تَر ژٕ، پَکھ بہٕ تہِ تَرٕ۔ پَکھ، پَکھ جلدی جلدی۔ کیٛاہ سا دٔلیٖل؟ دوٚپمَے حظ بٲے صٲب، ژےٚ ما وُچھتَن میون ہُہ؟ ہُہ؟ اَدٕ بیٚیہِ سُہ آسٮ۪ن تھوٚمُت گامَس منٛز۔ ییٚتہِ کَتہِ چھِ ژھانٛڈان ہُہ؟ أسۍ حظ آے یورٕ اِکوَٹَے۔ خبر کوٚت گوٚو؟ تٔمِس چھا پَٹا وَٹا کانٛہہ لیکھِتھ؟ اگر نمبر چھُس کانٛہہ لیکھِتھ، بہٕ دِمہٕ نَے لٔبِتھ۔ یہِ چھُ شہر۔ یہِ چھُ شہر۔ ژھانٛڈٕنۍ چھِ درٛامٕژ ہُہ۔ کَتھ ژھانٛڈُن ہُپٲرۍ؟ بٔلۍ کَران یارٕ ڈِسٹٔرب اَتھ خامَس۔ اے سارے، پتہ لگے تتھ یاونس۔ ہے، بہٕ کتھ لوگنس تاونس۔ ہے بایا، ہے ژےٚ ما سا وٕچھتن سُہ؟ کُس سا؟ ہے سُہ حظ سُہ۔ کُس سا؟ ہے سُہ حظ میٲنۍ خاندارٮ۪ن، بیٚیہِ کۄس؟ اہن حظ، خاندارٮ۪ن حظ، خاندارٮ۪ن۔ چٲنۍ خاندارٮ۪ن؟ اہن حظ، اہن حظ۔ ہے، یہِ ہسا چھُ شہر۔ یہِ ہسا چھُ شہر۔ ہے، نیر حظ، نیر حظ پانس تیٚلہِ۔ ییٚتہِ ووٚن نہٕ مےٚ کٲنٛسے ہیٚمۍ سُنٛد پتہ۔ بہٕ وَنہٕ ہُمِس نفرس۔ دوٚپمَے حظ، دوٚپمَے حظ، دوٚپمَے حظ، تۄہہِ ما وُچھُن میون ہُہ؟ اَپٲرۍ چھُنہٕ کِہیٖنۍ نہٕ۔ یَپٲری چھا؟ دوٚپمَے حظ، ژےٚ مےٚ أتھۍ پٮ۪ٹھ زنٛگہٕ پھٕٹرایَتھ۔ خبر کیٛازِ؟ دوٚپمَے نا، مےٚ چھُ روومُت خانٛدار۔ گَرا چھَم یَپٲرۍ ہاوان، گَرا چھَم ہُپٲرۍ ہاوان، وِسلا چھے ٲسَس منٛز تھٲومٕژ۔ ژےٚ ما چھے مَغٕز پریشان؟ مےٚ چھِ ڈیوٹی ٹریفکَس گاڑٮ۪ن سایڈ ہاونہِ۔ چانہِ رویمٕتِس خانٛدارَس کیٛاہ چھُم کَرُن؟